بسم اللہ الرحمن الرحیم۔ الصلاۃ والسلام علیک یا رسول اللہ۔ وہی سمجھا جائے گا شیدائے جمال مصطفیٰ، جس کا حال حال مصطفیٰ ہو اور قال قال مصطفیٰ۔ دیوبندی چھِ آسان گلی گلی گرٕ گرٕ ونان زِ أسۍ نسا چھِنہٕ نبی صٲبٕنۍ گُستاخ کینٛہہ۔ لیکن تۄہہِ وٕچھِو پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ کِتھ کٔنۍ کَرِ مےٚ دیوبند چہِ تِم عبارتہٕ پیش، دیوبند چہِ تِم کِتابہٕ پیش، یِم نہٕ عوامس آسہٕ پتہٕے زِ ییٖژاہ خباثت چھا یِمو پننٮ۪ن کِتابن اندر لیٚچھمٕژ۔ تمیُک وجہ کُس اوس؟ وجہ اوس یُس یِمو اکھ احمق شخص اکھ نعمان بتک پوری سوشل میڈیاہس پٮ۪ٹھ یلہٕ ترٛوو۔ آز چھُ تٔمۍ نوٚو اکھ پوسٹ اکھ کھولمُت حض، علامہ مفتی فاروق احمد مصباحی صٲبس متعلق زِ بہٕ ہسا چھُسے ژےٚ مناظرُک چیلنج کران۔ اتھ پٮ۪ٹھ کرو کتھ ضروٗر، لیکن بہٕ ونو تۄہہِ اکھ کتھ، یوٗتاہ اپُز یِم دیوبندی پننٮ۪ن کِتابن منٛز، پننٮ۪ن بیانن منٛز ونان چھِ آسان، پٔتِم ویڈیو میٲنۍ یِم تہِ چھِ، یہِ حض یہِ میانہِ یوٗٹیوب چینلہِ پٮ۪ٹھ، سُنی ٹائیگر آفیشلس پٮ۪ٹھ، تُہۍ ہیٚکِو تتھ پٮ۪ٹھ وٕنکیٚنس تہِ چھِ تِم موجوٗد۔ تتھ منٛز اوس مےٚ برونٛہہ تہِ اکھ چیلنج اکھ کوٚرمُت، واریاہ چیلنج کٔرۍ مےٚ یِمن، مگر وٕنیُک تام کوٚر نہٕ یِمو کٕہٕنۍ تہِ چیلنج میون قبوٗل اور امہِ پتہٕ دِتُکھ تتھ جواب، بلکہِ صرف پنٕنۍ مکٲری تہٕ دجٲلیت کٔرٕکھ عوامس برونٛہہ کنہِ پیش۔ مےٚ اوس یِمن اکھ چیلنج اکھ کوٚرمُت حض، یہِ چھِ أہنٛز کِتاب حض المہند علی المفند۔ مےٚ اوس یِمن ووٚنمُت، یتھ منٛز ہسا چھُ تۄہہِ لیوٚکھمُت زِ رشید احمد گنگوین ہسا چھِ مرزا قادیانس یہِ حض یہِ حکمِ کفر دیُتمُت۔ یتھ منٛز چھُ یِمو لیوٚکھمُت، یِم چھِ لیکھان یتھ منٛز، مولانا رشید احمد گنگوہی کا فتویٰ تو طبع ہو کر شائع بھی ہو چکا ہے، بکثرت لوگوں کے پاس موجود ہے، کوئی ڈھکی چھپی بات نہیں ہے۔ یتھ منٛز چھُ یِمو لیوٚکھمُت زِ یہِ نسا چھُنہٕ ژھۄپہٕ کٔرِتھ کانٛہہ کارا، بلکہِ سُہ ہسا چھُ واریاہن لوٗکن نِش موٗجوٗد۔ مےٚ وَنے یِمن واریاہن نِش نہٕ کِہیٖنۍ، مےٚ ہٲوتو أکِس جایہِ زِ سُہ فتویٰ کتھ کِتابہِ منٛز چھُ لیکھِتھ، رشید احمد گنگوین کتھ کِتابہِ منٛز چھُ لیوٚکھمُت۔ یِہے مکٲری تہٕ دجٲلیت چھِ یِم لوٗکن برونٛہہ کنہِ آز بیان کہِ ذٔریعہٕ تہِ ونان۔ حالانکہ بہٕ ونو تۄہہِ اکھ کتھ، یتھ متعلق چھُ یِم لیکھان زِ علماء عربو ہسا سوٗزۍ سوال کوٚت یور اسہِ دیوبند اور تمہِ پتہٕ ہسا دیُت اسہِ یِمن جواب۔ یاد گژھِ تھاوُن، یُس یہِ اپُز وننُک عٲدی چھُ آسان، یہِ چھُ کُنہِ نتہٕ کُنہِ جایہِ غلطی کران تاکہِ تٔمۍ سُنٛد اپُز نیرِ عوامس برونٛہہ کنہِ حض نوٚن۔ وٕچھِو تُہۍ، بہٕ ونو تۄہہِ، کِتاب اکھ چھِ یِمو حض لیٚچھمٕژ، یہِ حض یہِ دیوبندنٕے چھٲپمٕژ تہِ، محاضرات علمیہ بر موضوع رضا خانیت، تعارف و تعاقب۔ تو اتھ منٛز چھُ یِم حض لیکھان پیج نمبر 62 پٮ۪ٹھ، لیکھان یُس ہسا حضرت مولانا خلیل احمد صاحب سہارنپوری، دپان تٔمِس ہسا سوٗزۍ عرب والیو سوال، تٔمۍ ہسا سوٗز یِمن جواب، تِکیازِ عرب والیو اوس یِمن حکمِ کفر دیُتمُت۔ اور امہِ پتہٕ چھِ یہِ ونان، دپان کۭتیاہ سوال سوٗزِکھ؟ علماء حرمین شریفین کے 26 سوالوں کے جواب باصواب تحریر فرما کر مسلک دارالعلوم کی ایسی وضاحت فرمائی کہ حرمین شریفین اور مصر و شام کے علماء نے نہ صرف خراج تحسین پیش کیا بلکہ تصدیقات سے بھی اس کو مزین کیا۔ دپان کۭتیاہ سوال سوٗزۍ تِمو؟ 27 سوال ہسا سوٗزۍ تِمو لیکھِتھ تور۔ بیٛاکھ اکھ کِتاب چھِ مےٚ نِش حض، مسلک علماء دیوبند اور حب رسول۔ یتھ چھِ، یِم چھِ کینٛہہ افادات حض یِمو لیکھمٕتۍ، یِم سٕنٛدۍ مفتی محمود حسن صٲبٕنۍ۔ اور اتھ چھِ مرتب کران محمد رحمت اللہ کشمیری، یُس زن دارالعلوم رحیمیہس منٛز حض، یہِ حض یہِ یِمن زیُٹھ چھِ ییٚتہِ۔ تو سُہ چھُ لیکھان یتھ کِتابہِ منٛز حض پیج نمبر 46 پٮ۪ٹھ، لیکھان، اسی زمانے میں مولانا حسین احمد مدنی بھی وہیں تھے۔ حجاز مقدسہ میں انہوں نے 28 سوالات لکھ کر بھیجے۔ یِم صٲب چھِ ونان 27 سوال ہسا سوٗزۍ تِمو، یہِ صٲب چھِ ونان نسا 28 سوال ہسا سوٗزۍ تِمو۔ لہذا بہٕ چھُس یِمن ونان، وۄنۍ ؤنۍ تو تُہی، تِمو سوزیا تورٕ 27 سوال کِنہٕ تِمو سوزے تورٕ 28 سوال؟ تہٕ یِم ؤنۍ تو، یِم تِم سوال رٲومٕتۍ چھِ، تِم کتٮ۪تھ چھِ تۄہہِ لیکھمٕتۍ؟ بہرحال، اپُزیور چھُ کُنہِ تہِ جایہِ پھسان۔ تو امہِ پتہٕ یِمو پننِس موضوعس کُن، سُہ چھُ یہِ زِ نعمان بتک پوری، یہِ احمق انسان چھُ کران کس چیلنج حض؟ سٲنِس مفتیس حض، علامہ مفتی فاروق احمد مصباحی صٲبس کران چیلنج زِ ژٕ کر سا مےٚ سۭتۍ تیٚلہِ مناظر۔ گۄڈٕ ونو تۄہہِ بہٕ اکھ کتھ، یِمن چھِ اکھ حض کِتاب اکھ، یہِ چھِ یِمن حض لیٚچھمٕژ أکۍ جوکرن أکۍ، أمِس چھُ ناو حض محمد الیاس گُمن، یہِ چھُ ییٚتہِ پٲکِستان حض روزان۔ وٕنہِ کوٚر نہٕ أمۍ اسہِ سۭتۍ حض کٲنٛسہِ عٲلمس سۭتۍ مناظر۔ ییٚمہِ دۄہ أمِس مناظر گژھِ نہٕ حض، تمہِ دۄہ لگہِ پتہ یہِ کوٗتاہ بوٚڑ جوکر چھُ۔ أمۍ چھِ اتھ پٮ۪ٹھ حض مناظرس پٮ۪ٹھ اکھ یہِ حض یہِ کِتاب تہِ لیٚچھمٕژ، یہِ اصول مناظرہ۔ یتھ منٛز چھُ یہِ لیکھان، اہل باطل، جب مناظرہ کا چیلنج دیں تو ان کو کہا جائے کہ اپنی جماعت کے لیٹر پیڈ پر یہ چیلنج تحریری طور پر دیں، جس پر ان کے چند معتبر آدمیوں کے دستخط ہوں۔ دپان، ییٚلہِ تہِ ہسا تۄہہِ کانٛہہ اہلِ باطل چیلنج کریو مناظرُک، تیٚلہِ کیٛاہ؟ تٔمِس جمٲعتہِ ہُنٛد لیٹر پیڈ چھُ آسان اَنُن اور تتھ پٮ۪ٹھ چھُ آسان تحریر کرُن چیلنج، اور اَمہِ پتہٕ چھُ آسان پتہٕ ونان، ان کے چند معتبر آدمیوں کے دستخط ہوں۔ اتھ پٮ۪ٹھ گژھِ آسُن دستخط تہنٛدِ، یِمن ہُنٛد حظ معتبر یِم زن شخصیت آسن تِمن ہُنٛد۔ نعمان بتک پوٗرِس چھُس بہٕ ونان، ییٚتھۍ اصوٗلس پٮ۪ٹھ کر ژٕ عمل گۄڈنیتھٕے۔ یِم تۄہہِ معتبر ییٚتہِ شخصیت چھُ، ژٕ لیکھ یہِ حظ یہِ اکھ تحریر، تِمن اَتھِ کرناو تتھ مۄہر حظ، اَمہِ پتہٕ کرناو تِمن ہُنٛد دستخط۔ گۄڈنِچ عمل چھِ یہِ کرٕنۍ، کیازِ مناظر کرنہٕ خٲطرٕ چھِ ضروٗری اصوٗل۔ وٕچھ سا، ژٕ چھُکھ پننِس بتک پوٗرِس منٛز پاگل گوٚمُت، اَمیُک مطلب ما گوٚو سٲنۍ سٲری مفتیانِ کرام دِنَے ژےٚ پتہٕ جواب؟ ژےٚ پزی پننہِ لیولہِ پٮ۪ٹھٕے کتھ کرٕنۍ، یوٗتاہ ژےٚ لیول چھے پننِس اتھ مذہبس منٛز۔ گۄڈٕ اوسُے ژےٚ پننٮ۪ن نِش گژھُن، یِم ژےٚ پرٛٮ۪تھ اندٕ دٔر دٔر چھِ آسان کران، اور تِم چھِ ونان، یہِ چھُیی نہٕ سون۔ ژٕ چھُکھ منٛزٕ باگ آسان، یُسٕے گٔلیا چھے لگان، ووران چھُکھ آسان۔ اور ییٚتھۍ منٛز چھُ بیٛاکھ اکھ اصوٗل اکھ حظ لیکھِتھ، لیکھان، ينبغي للمناظرين أن يكونا متساويين في العلم۔ لیکھان، دۄنوَے مناظر ہسا گژھن آسٕنۍ علمس منٛز پانہٕ ؤنۍ برابر۔ مفتی صٲب چھِ، علامہ مفتی فاروق احمد مصباحی صٲب، سُہ چھُ مفتی، ژٕ حٲفظ، وَن سا یتھ اصوٗلس پٮ۪ٹھ گژھِ عمل؟ اور ژےٚ نہٕ پنٕنۍ قبوٗلٕے کران، سُہ چھُ اَسہِ معتبر اور تمامن قبوٗل۔ کۭژاہ فرق چھِ ژےٚ تہٕ أمِس؟ ژٕ پننِس محلس منٛز پاگل گوٚمُت، سُہ چھُ معتبر شخصیت اکھ۔ فرق گژھِ نا آسٕنۍ؟ لہذا گۄڈٕ پر ییٚمِس جوکر سٕنٛز کِتاب، أتی آس پننہِ لیولہِ مُطٲبِقٕے چیلنج کران، تاکہِ چانہِ اتھ تحریر دِن أتی سٲنۍ بٔڑۍ بار عٲلِم حظ جواب۔ ژٕ کرُکھ پنٕنۍ تھوڑا زِٹھۍ زِٹھۍ جمع، تۄہہِ چھُو سوپرس منٛز تہِ اکھ مُفتِیا، بانڈی پوراہس منٛز تہِ چھُو یِم، یِم کرُکھ تیار۔ گۄڈٕ چھِنہٕ ژےٚ یِم ہوٗنٮ۪ن تہِ دِوان دٔرِتھ، یِم چھِ دپان، یہِ چھُیی نہٕ سون۔ ژٕ چھُکھ آسان گلی گلی یِتھَے کٔنۍ کرٛیکہٕ دِوان۔ اور اَمہِ پتہٕ وٕچھِو تُہۍ أتھۍ تحریٖرس پننِس منٛز کیٛاہ چھِ یہِ لیکھان۔ دپان، اگر یہ چیلنج علماء دیوبند کی عبارات کے متعلق ہے تو ہم اسے قبول کرتے ہیں، بشرط کہ احمد رضا خان صاحب کی عبارات کو بھی زیر بحث لایا جائے گا۔ یہِ گٔے نہٕ أمِس پنٕنۍ بوٗلۍ کینٛہہ، بہٕ وَنو یہِ بوٗلۍ کَتہِ چھِ یِمو ہیٚچھمٕژ۔ یہِ کِتاب اکھ چھِ یَتھ منٛز حظ حسام الحرمین کا تحقیقی جائزہ۔ یہِ تہِ چھِ أمی جوکرن حظ لیکھِتھ، محمد الیاس گُمن، یُس زن پٲکِستانس منٛز چھُ روزان۔ وٕچھِو تُہۍ، أمۍ چھُ یِمن مناظر خٲطرٕ اکھ اصوٗل اکھ حظ تھوٚمُت بنٲیِتھ۔ یہِ چھُ لیکھان یَتھ منٛز حظ، پیج نمبر 67 پٮ۪ٹھ چھِ لیکھان، سب سے پہلے فاضل بریلوی کے کفر و ایمان پر بات ہوگی، پھر حسام الحرمین پر، کیونکہ مصنف کا ذکر اور حالات کتاب سے پہلے ہوتے ہیں۔ یعنی یِم تہِ چھِ ونان وۄنۍ دیوبندی، أسۍ نہ سا کرو نہٕ عبارتن پٮ۪ٹھ وۄنۍ کتھ کینٛہہ، گۄڈٕنیتھ ہسا گژھِ اعلیٰ حضرت سٕنٛدِس ذاتس پٮ۪ٹھ کتھ۔ گۄڈٕنیتھٕے گژھِ بتک پوٗریا چٲنِس ذاتس پٮ۪ٹھ کتھ زِ پننِس مذہبس منٛز کُس لیول چھے ژےٚ، اور بیٚیہِ علمی لیول یُس زن یہِ حظ یہِ ادارن منٛز آسان چھِ، تو یُس زن سند یِوان چھِ عطا کرنہٕ، ژےٚ کٔمۍ ادارن کُس سند چھِنَے دِژمٕژ؟ یتھ منٛز چھُ چونُے یہِ جوکر ونان، سب سے پہلے فاضل بریلوی کے کفر و ایمان پر بات ہوگی۔ اور ییٚتھۍ کتابہِ منٛز ییٚلہِ أسۍ اکھ ورق تھوڑا پتھ تہِ گژھو، یتھ منٛز تہِ چھِ أمۍ یِہے کٔرمٕژ حظ کتھ، یتھ منٛز چھُ لیکھان یہِ، بلکہ فاضل بریلوی کے کفر و ایمان پر بات پہلے کی جائے اور حسام الحرمین پر بعد میں۔ لہذا بہٕ چھُسو لوٗکن یِہے ونان، یُس یہِ دلیل یِم رانٹسہٕ دلیل چھِ ونان، یہِ چھِ یہِ بتک پوٗرۍ پانہٕ ونان کہِ بلکہِ أمۍ سٕنٛدۍ یِم زِٹھۍ چھِنا، یِمو چھِ کتابن منٛز یی لیوٗکھمُت۔ بہٕ چھُسو تۄہہِ ونان، اگر وۄنۍ مناظر تۄہہِ کرنُے چھُو، تیٚلہِ یِم اصوٗل یِم جوکرن چھِ لیکھمٕتۍ، یِم تۄہہِ مےٚ برونٛہہ کنہِ بیان کٔرۍ، تِمن پٮ۪ٹھ چھِ عمل کرنٕچ تیٚلہِ ضروٗرت۔ اور روٗد سوال نعمان بتک پوٗرِس، أمِس چھُس بہٕ وٕنکیٚنس تہِ چیلنج کران زِ مناظرن ہُنٛد سلسلہٕ مۄکلیو، پتہٕ چھِ پتہ آسان اتھ منٛز کیٛاہ چھِ گژھان، کِتھ کٔنۍ چھِ پتہٕ باقی اتھ منٛز حظ یہِ مداخلت کران اور امہِ پتہٕ چھُ یہِ ختم حظ یہِ گژھان سلسلہٕ۔ بہٕ چھُسے ژےٚ ونان، ژٕ یہِ ویڈیوون ہٕنٛدِس سلسلس منٛز مےٚ سۭتۍ، بہٕ چھُسے ژےٚ چیلنج کران، ویڈیوون ہٕنٛدِس سلسلس منٛز یہِ ژٕ، اور امہِ پتہٕ ونے ژےٚ بہٕ، یُس ژےٚ کمی پتھ کُن یہِ حظ یہِ چانہِ رسوٲیی چھِ روٗزمٕژ، سُہ کرے ژےٚ بہٕ پوٗرٕ حظ۔ یہِ اوسُے ژےٚ مفتی اقبال قاسمی تہِ اوترٕ أکِس واٹس ایپ گروپس منٛز مےٚ ونان، ژےٚ بہٕ ہسا چھُسے چیلنج ژےٚ کران مناظر خٲطرٕ۔ تٔمِس تہِ وَنے مےٚ بِچارس، مےٚ ژٕ کر سوشل میڈیا کہِ ذٔریعہٕ مےٚ مناظرُک چیلنج، انشاءاللہ عز و جل بہٕ کرٕ قبوٗل۔ تۄہہِ اوسوٕ شُپینس منٛز سُہ پاگل مفتی اکھ، سُہ تہِ درٛایاو کتھ کرنہِ، بہٕ ہسا دِمو یِمن عبارتن جواب۔ پتہٕ ییٚلہِ میٲنۍ أکۍ لۄکٕٹۍ برادرن دیُتنس جواب، مولانا ہلال، یہِ حظ یہِ رضا قادری صٲبن، پتہٕ درٛاو سُہ اکُے ویڈیو۔ تمہِ پتہٕ کٔرۍزٮ۪س کتھ، سُہ کتہِ چھُن تھوٚومُت؟ یُس یہِ ڈرامہ بٲزی تُہۍ کران چھِو سوشل میڈیاہس پٮ۪ٹھ، یہِ ڈرامہ چھُنہٕ زیادٕ چلن وول کِہیٖنۍ۔ امِچ وٲنٛس چھِ اَسہِ پتہ، اتھ کۭژاہ وٲنٛس چھِ۔ تو لہذا عوام اہل سنتن ہٕنٛدِ بارگاہہِ منٛز چھُ عرض زِ پننٮ۪ن علماء کرامن سۭتۍ روٗزِو رٲبطس منٛز، ترٛٲیِوکھ یِم سٲری یِم غیر شرعی عملہٕ چھِ کران آسان۔ لہذا پننٮ۪ن علماء کرامن دِیِو پننٮ۪ن بستین منٛز دعوت، انشاءاللہ عز و جل تُہۍ وٕچھِو پتہٕ دینی ایمانُک کیُتھ بہار یی۔ اللہ تعالیٰ دِنو بوٗزِتھ عمل کرنُک توفیق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔